یتھ موضوعس منٛز کرِ نبی پاکن زالام تہٕ قیامتٕے بیان۔ دوٚپُن، میانیو یارو، اے میانیو مٹیو، میانیو صحابو، ییٚلہِ تُہۍ یِم زٕ علامتہٕ لٔبِو، زٲنۍزیو قیامت چھِ یِنہٕ واجِنۍ۔ کیٛاہ چھِ؟ میانہِ جوان، میانہِ بزرگ، یہِ نا پنٕنۍ جوٲنی ضایع کرکھ، یہِ نا پنٕنۍ جوٲنی برباد کرکھ۔ کیازِ فرموو کائناتٕکۍ تاجدارن صلی اللہ تعالیٰ علیہ وسلمن؟ دوٚپُن، یاد تھٲیزِ، یِم زٕ علامتہٕ لبکھ، ژٕ زٲنۍزِ قیامت چھِ یِنہٕ واجِنۍ۔ اہن حظ، سانہِ محبوب، تِم کم حظ علامتہٕ؟ دوٚپُن، گۄڈٕنِچ علامت ییٚلہِ لبکھ، اہن حظ، میانہِ محبوب، کۄس حظ علامت؟ دوٚپُن، أَتَى الرَّجُلُ زَوْجَتَهُ۔ گۄڈٕنِچ علامت آسہِ یِہوٚے، اکھ خاندار آسہِ پننہِ خاندارنہِ ہٕنٛز اطاعت کران۔ اکھ خاندار آسہِ پننہِ گرٕ واجہِ ہُنٛد مانان زانان، یہِ آسہِ ییٚمہِ آیہِ حُکم کران، خاندار آسہِ مانان۔ مگر میانہِ جوان، میون نبی اکرم صلی اللہ تعالیٰ علیہ وسلم فرماوان، أَتَى الرَّجُلُ زَوْجَتَهُ وَعَقَّ أُمَّهُ۔ دوٚپُن، گۄڈٕنِچ علامت آسہِ یِہوٚے، اکھ خاندار آسہِ پننہِ گرٕ واجہِ ہٕنٛز اطاعت کران، مگر وَعَقَّ أُمَّهُ، مگر أمۍ سُنٛدُے یِہوٚے آسہِ خاندارنہِ واتان، مگر یِہوٚے جوان آسہِ پننہِ ماجہِ ودناوان۔ یِہوٚے خاندار آسہِ پننہِ گرٕ واجنہِ واتان، یِہوٚے اولاد آسہِ پننہِ گرٕ واجنہِ واتان، یہِ آسہِ ژھانڈان یہِ چیٖز گوٚژھ آسُن، یِہوٚے چیٖز آسہِ پیش آسان، مگر موج آسہِ بدعت دِوان، موج آسہِ دپان ییٚمہِ آیہِ پریشان، دپان واے، گرٕ واجِنۍ سوٗٹ ژھانڈان تہٕ سوٗٹ چھُ میلان، بوٗٹ ژھانڈان تہٕ بوٗٹ میلان، مگر واے، موج آسہِ تڑپان، موج آسہِ ییٚمہِ آیہِ، مول آسہِ ییٚمہِ آیہِ۔ اہن حظ، میانہِ محبوب، کمہِ آیہِ؟ دوٚپُن، موج آسہِ ییٚمہِ آیہِ تڑپان، موج آسہِ ییٚمہِ آیہِ ودان۔ یہِ آسہِ دپان، یہِ اکھ فراک سوٗٹ کرٕ ہا نٮ۪بر، یہِ چھلہٕ ہن، مگر دوٚیِم کپٲرٮ۪ن، دوٚیِم لاگنس سُہ ماجہِ نہٕ طاقتٕے۔ اوے فرمو مےٚ نبی اکرم صلی اللہ تعالیٰ علیہ وسلمن، دوٚپُن، ٲخر زمانٕچ اکھ علامت آسہِ یہِ۔ اہن حظ، ٹاٹھہِ نبی کیٛاہ؟ دوٚپُن، اکھ جوان آسہِ پننہِ گرٕ واجنہِ واتان، مگر یِہوٚے جوان آسہِ پننہِ ماجہِ ودناوان۔ راتھ دۄہ نفل، أمِس کیٛاہ بنہِ تَمہِ نفلہٕ سۭتۍ؟ وَن سا۔ آ، میانہِ جوان، میانہِ بزرگ، یہِ پٔرۍتن رٲتۍ راتس تہجد تہٕ تہجد کیٛاہ کرٮ۪س؟ ہتا میانہِ جوان، یہِ پٔرۍتن رٲتۍ راتس نفل پٔرۍتن، قرآن پٔرۍتن، کۭژاہ عبادت کٔرۍتن، مگر میٲنۍ نبی پاکن دوٚپ، قیامتٕچ اکھ علامت چھے یہِ، یِہوٚے جوان آسہِ گرٕ واجنہِ واتان تہٕ مگر موج آسہِ تن تنہا۔ واے، موج آسہِ علیحدٕ کمرس منٛز، أمِس آسہِ نہٕ اورٕ دروازٕ ترٛاوَن وول تہِ کٕہٕنۍ۔ آز میانہِ محبوب، بہٕ آز وَنَے زُو، دوٚپُن، گۄڈٕنِچ علامت ہا گٔے یِہوٚے، اکھ جوان آسہِ پننہِ خاندارنہِ خۄش تھاوان، مگر ماجہِ آسہِ ودناوان۔ اہن حظ، میانہِ محبوب، بہٕ آز وَنَے زُو، بیٚیہِ کیٛاہ؟ دوٚپُن، أَدْنَى صَدِيقَهُ وَأَعَصَى أَبَاهُ۔ دوٚپُن، یِہوٚے جوان آسہِ یاران بڑاوان، مگر مٲلِس نِش آسہِ دوٗران۔ مٲلِس نِش آسہِ۔ اہن حظ، میانہِ نبی تہِ کیٛاہ؟ دوٚپُن، یاران آسہِ بڑاوان، دوستان آسہِ بڑاوان، أمِس آسن یار گرٕ یِوان، أمِس آسن دوست گرٕ یِوان، یہِ آسٮ۪س دپان، موجی ژٕ ناے تٔرۍ یور۔ میانہِ مالیو ژٕ نا تٔرۍ یور۔ اہن حظ، میانہِ محبوب، وجہ دلیل کیٛاہ؟ دوٚپُن، نہ، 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 یہِ آسہِ نا قیامتٕچ علامت اکھ یہِ تہِ۔ گۄڈٕنِچ علامت آسہِ، یہِ آسہِ ماجہِ ودناوان تہٕ گرٕ واجنہِ آسہِ اسناوان۔ دوٚیِم آسہِ، یہِ آسہِ دوستان بڑاوان، مگر مٲلۍ سُنٛد رشتہٕ آسہِ ژٹان، مٲلِس نِش آسہِ دوٗران۔ مٲلِس آسہِ دپان، مالیو، مےٚ آوُے اور یار، یہِ نا ژٕ اور ترکھ۔ ادا میانہِ گوٚبرٕ، کیٛاہ وجہ؟ ژٕ نے راتھ تامتھ اوسُکھ وننٕے۔ اما یہِ آسٮ۪س یورٕ جواب دِوان، مالیا، ژےٚ ما چھے تگان کتھٕے کرٕنۍ؟ ہے، یِتھ پٲٹھۍ وٕنکیٚنٕچ کوٗر ونان ماجہِ موجی، آز یی مےٚ فلٲنی دوٗرِ پٮ۪ٹھ کوٗر اکھ، سۄ چھے مےٚ یستونے چھُم، سہیلیے چھم دوٗرِ پٮ۪ٹھے چھُے تٔمِس یُن۔ ژٕ ناے تٔرزِ اور، ہتاے میٲنہِ گوٚبرٕ، وجہ کیٛاہ، دٔلیٖل کیٛاہ؟ یہِ کوٗر چھس دپان، نَے آز چھُنا ماڈٲرٕن زمانہٕ، موجی ژےٚ ما چھُے تگان پکنُے، موجی ژےٚ ما چھُے تگان بِہُنُے، موجی ژےٚ ما چھُے تگان کلامے کرُن، موجی ژےٚ ما چھُے تگان وۄتھنُے، موجی ژےٚ ما چھُے تگان پکنُے، ژٕ ناے تٔرزِ اور۔ اما أمِس ماجہِ کیٛاہ آسہِ امہِ ساتہٕ اتھ دِلس گژھان؟ أمِس ماجہِ ما آسن امہِ ساتہٕ پنٕنۍ 9 رٮ۪تھ یاد پٮ۪وان؟ یہِ ما آسہِ دپان، ادا مےٚ چھا یہِ کوٗر امی دۄہ کھۄتہٕ پٲجمٕژ، یۄس کوٗر مےٚ بالغ کٔر، آز یۄس نیٚچوٗ مےٚ واتنوو، آز چھُ سُے نیٚچوٗ تہٕ کوٗر ونان پننِس مٲلِس ماجہِ، مالیو موجی، یہِ نَے ژٕ اور ترکھ، مےٚ چھُے دۄہ زومُت، کیازِ ژےٚ ما چھُے تگان پکنُے؟ ہے، ہے، وَن سا، وَن سا، حٲج صٲب، اَتھ تہِ وَنوا یہِ بَتھ؟ نہ، سُہ کیٛاہ کَرِ رسوٗلِ کریٖمَس وفا، یُس نہٕ پننِس مٲلِس ماجہِ وفا کَرِ؟ ہتا سُہ کیٛاہ کَرِ پروردگارِ کائناتَس وفا، یُس نہٕ پننِس مٲلِس ماجہِ وفا کَرِ؟ ولا، ولا، با وَنَے، فرمووا میٲنۍ رسوٗلِ کریٖمَن صلی اللہ تعالیٰ علیہ وسلمن۔ گۄڈٕ بوز پروردگار فرماوان، پارہ نمبر 15، سورہ بنی اسرائیل، دوٚپُن، وَقَضَىٰ رَبُّكَ أَلَّا تَعْبُدُوا۔ ولا، ولا، رۄب چھُے دپان، ییٚلہِ عبادت کرکھ تہٕ یہِ کٔرۍ زِ خداے سٕنٛز، مگر وَبِالْوَالِدَيْنِ إِحْسَانًا۔ أمِس مٲلِس ماجہِ سۭتۍ ہا کٔرۍ زِ رٕتۍ سلوک۔ مےٚ دوٚپ، میانہِ تاجدارٕ تہِ کِتھ پٲٹھۍ؟ دوٚپُن، ییٚلہِ یہِ مول آسہِ آلو کران تہٕ ژٕ ٲسۍ لاران، یہِ موج آسہِ آلو کران تہٕ ژٕ ٲسۍ لاران، مگر لارکھ تہِ کمہِ آیہِ؟ یہِ دپی، ولے فلٲنی صٲبے یورۍ، یا ولٲنی فستٲنی صٲبا یورۍ۔ ژٕ ٲسۍ لاران، دپان ٲسٮ۪س، موجی، ووٚنمیا اتھ کلامس زُو ون، کیٛاہ چھُ یہِ ونُن؟ یہِ ما دپی میانہِ گوٚبرو، ہتاے میانہِ کوٗری، ژٕ نَے راتھ تامتھ ٲسٕکھ مےٚ سۭتۍ کتھے کران۔ ژےٚ بہٕ اوسُس تنہِ تنہا ترٛوومُت۔ دٔپزٮ۪س، مےٚ چھُنا فرمومُت کائناتٕکۍ رۄبِ کریٖمن، وَقُل لَهُمَا قَوْلًا كَرِيمًا۔ ہو، ییٚلہِ مٲلِس ماجہِ آسٮ۪کھ آلو کران، ییٚلہِ مٲلِس ماجہِ برونٛٹھ کنہِ آسٮ۪کھ بیٚہوان، وَقُل لَهُمَا قَوْلًا كَرِيمًا۔ أمِس مٲلِس ماجہِ سۭتۍ ٲسۍ نرمی سان کلام کران۔ کیٛاہ حض کران؟ حٲج صٲب، اکھ منٹ کٔرِو نا یہِ چاے کٔرِو حالا بنٛد، برائے مہربٲنی۔ کیٛازِ اَسہِ کوٚر، مےٚ دیٖزیو معٲفی، یِہوٚے کھیوٚن چیوٚنا کوٚر اَسہِ حٲصِل، باقٕے ہم نے کچھ حاصل نہیں کیا ہے، مجھے معاف کرنا، یِنہٕ کٲنٛسہِ تۄہہِ بُرٕ لگہِ۔ پتہٕ تہِ چمو چاے، روزدٔری چھَنہٕ، صُبحس تہِ ہٮ۪کو چٮ۪تھ، کانٛہہ پرواے چھُنہٕ، برائے مہربٲنی۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ صحابہٕ صٲب اکھ آو در خدمت حضرت جناب محمد۔ عرض کوٚرُن، دوٚپُن، میانہِ محبوب، بہٕ لگے بلاے، مےٚ حض اوس سوال اکھ، اَن میانہِ یار، وَن کیٛاہ چھُے وَنُن؟ دوٚپنَس، میانہِ محبوب، مےٚ ؤنۍتو سُہ عملہ، مےٚ ؤنۍتو سُہ عملہ، ہتا کۄس عمل وَنَے؟ دوٚپُن، ییٚمہِ سۭتۍ مےٚ قبوٗل حجُک ثواب میلہِ۔ ہتا ژےٚ قبوٗل حجُک ثواب اوسُے ییٚتہِ۔